پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی فوج کہِ دٔسۍ بے واے انسٲنی حقوٗقن ہٕنٛز بٔڑِس پیمانس پٮ۪ٹھ پامٲلی ہُنٛد سلسلہٕ بدستور جٲری۔ بھارتی قٲبض فوجس ہرگاہ کٲشرٮ۪ن ہٕنٛزِ نسل کُشی باپتھ گۄڈے armed forces special power act کِنۍ حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، تاہم نریندر مودی سٕنٛدِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز عملاً فوجی راج قٲیِم کرنہٕ آمُت۔ بھارتی قٲبض فوج چھُ وۄنۍ نہ صرف کٲشرٮ۪ن نوجوانن حیلن بہانن تحت رٹنہٕ پتہٕ دورانِ حراست فرضی جھڑپن تہٕ انکاونٹرن ہٕنٛدِ بہانہٕ انہِ کھلہِ گولہِ چلٲوِتھ شہید کران، بلکہ گرٕ گرٕ تلٲشی ہٕنٛدِ بہانہٕ لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ لوٗٹھ مار کرُن، عفت مآب کٲشرٮ۪ن خواتینن سۭتۍ دست درٲزی کرٕنۍ تہٕ بے گناہ لُکھ دگمارٕکۍ نشانہٕ بناوٕنۍ چھِ وۄنۍ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک معموٗل بنیومُت۔ انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو تہٕ اقوام متحدہ کہِ انسٲنی حقوٗقن ہٕنٛدۍ کمیشنن تہِ کٔر پننٮ۪ن واریاہن رپورٹن منٛز ییٚمہِ کتھِ ہٕنٛز تصدیٖق زِ بھارتی قٲبض فوج چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بے گناہ کٲشرٮ۪ن قتل و غارت گری ہُنٛد نشانہٕ بناونس سۭتۍ سۭتۍ کٲشرٮ۪ن ہٕنٛدۍ بُنیٲدی انسٲنی حقوٗق تٲنۍ طاقت تہٕ جبرٕ کِس بُنیادس پٮ۪ٹھ غصب کران۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز جبری لاک ڈاوُن، سوشل میڈیاہس تہٕ مابٲقی ذرائع ابلاغس پٮ۪ٹھ قدغن، کٲشِر صحافی بھارتی قٲبض فوجچٮ۪ن انسٲنیت سوز کاروٲیین ہٕنٛز رپورٹنگ کرنس پٮ۪ٹھ گرفتار کرٕنۍ چھِ تِم یچھ اقدام، یِہنٛدِ ذٔریعہٕ مودی حکوٗمت مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل تہٕ ناسراہ صورت حال اقوام عالمہٕ نِش ژوٗرِ تھاوٕنۍ یژھان چھِ۔ اقوام عالمس پزِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕچ ریاستی دہشت گردی روٚٹ کرنہٕ تہٕ کٲشرٮ۪ن بھارتی قٲبض فوج کہِ ظُلم و ستمہٕ نِش بچاونہٕ حوالہٕ فی الفور پنُن عملی کردار ادا کرُن۔